اسلام علیکم ٹاٹھو بچو یہ ژورمہ جمٲژ ہند کٲشر اس یو سبق پران ات ناو کم یوتھ تام پورمت آز پرو اس یت پیٹھ ساری کم کران اک سنز کام ہن فائدہ چھ بیین لکن تہ واتان اگر کانس ہنز کام سیت بیین لکن فائدہ وات سرنے باپت گچھ زندہ روزن مشکل اوے چھ اس سری لکھ پننہ باپت تہ بیین ہند باپت کم کران گریس یم چاروی رچھان چھ یا یس وار کماوان چھ تم چھن تہ سوری صرف پننہ باپت کران چھان تہ دسل چھن پننہ یوت باپت لرِ بناوان ڈاکٹر چھن پانسے یوت علاج کران قربان بناون وول چھن پننے یوت باپت قربان بناوان نار چھوراون وول تہ چھ سارنے ہند باپت کام کران تہ پلسہ وول تہ یتھ پٲٹھۍ چھ سارنے انسانن ہنز ضرورت ژۄپٲر سپدان سماج چھ ڈنج روزان کٲم کرنس گژھِ نہٕ واے بَرُن